آ۔ وۄنۍ چھُ اَسہِ بیٛاکھ قٕسٕم اَتھ زٔمیٖنَس، اَتھ فصلَس چھُ بیٛاکھ قٕسٕم اَسہِ، سُہ گوٚو باغٲتی زٔمیٖن۔ یُس تہِ کانٛہہ فصل اَسہِ ییٚمہِ نیتہٕ آسہِ پیداوار کوٚرمُت، ییٚمہِ نیتہٕ آسہِ لوگمُت، یہِ آسہِ بِزنِس موٗجوٗب اَسہِ بنوومُت۔ اکھ گوٚو، یہِ عُشُر تہٕ نٮ۪صفہٕ عُشُر چھُ تَتھ فصلَس بَرُن یُس أسۍ پانَس کھٮ۪وان چھِ۔ مثلاً دانہِ، یہِ ما کٕنو أسۍ، یہِ چھُ أسۍ پانسٕے کھٮ۪وان۔ مکٲے، یہِ تہِ چھِ اَسہِ پننُے پیداوار، یہِ چھُنہٕ أسۍ بِزنِس خٲطرٕ کران، یہِ چھُ پننُے خٲطرٕ اَسہِ۔ اَتھ چھُ بَرُن اَسہِ خۄشکُک چھُ، اَتھ چھُ عُشُر، ٲبیُک چھُ، اَتھ چھُ نٮ۪صفہٕ عُشُر۔ مگر وۄنۍ چھُ اَسہِ کانٛہہ تیُتھ کانٛہہ فصل یُس اَسہِ ییٚمے نیتہٕ لوگمُت چھُ، یہِ چھُنہٕ اَسہِ پننہِ کھٮ۪ن چٮ۪ن خٲطرٕ، یہِ چھُ اَسہِ صرف تہٕ صرف ییٚمہِ خٲطرٕ کوٚرمُت پیداوار کہِ أسۍ کٕنو یہِ، أسۍ کرو بِزنِس، أسۍ کرو، تَتھ واتہِ نہٕ عُشُر تہٕ نٮ۪صفہٕ عُشُر کینٛہہ۔ خیال تھٲیزیو، تَتھ چھُنہٕ عُشُر تہٕ نٮ۪صفہٕ عُشُر کینٛہہ۔ تَتھ چھُ بَرُن تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ أسۍ پونٛسَن زکوٰۃ بَران۔ تَمہِ سۭتۍ ییٚلہِ أسۍ گۄڈٕ صاحبِ نِصاب بَنو۔ تۄہہِ چھُو حظ کَتھ فِکرِ تَران؟ گۄڈٕ ییٚلہِ صاحبِ نِصاب اِنسان بَنہِ، مثلاً، اَسہِ چھُ ژوٗنٛٹھٮ۪ن ہُنٛد پیداوار زیادٕ پَہمَتھ ییٚتہِ۔ ژوٗنٛٹھۍ ٲسِن، ٲر ٲسِن، ٹنٛگ ٲسِن، یا بادام، ڈوٗنۍ وغیرہ۔ یِم چھِ اَسہِ فصل زیادٕ پَہمَتھ ییٚتہِ۔ یِم چھِ أسۍ اَمے نیت خٲطرٕ کران، یہِ چھُ اَسہِ بِزنِس، یہِ چھُ اَسہِ کٕنُن، ہیوٚن کٕنُن، چھُنہ؟ کِنہٕ بیٚیہِ چھُس کانٛہہ مقصد؟ أسۍ چھا ڈوٗنۍ پننہِ کھٮ۪نہٕ خٲطرٕ کران؟ ہے، کھٮ۪مو ڈوٗنۍ ژور، ڈوٗنۍ 10، ڈوٗنۍ 100 زن کھٮ۪مو، مگر اصلی کَمہِ خٲطرٕ چھُ اَسہِ؟ یہِ چھُ مقصدٕے اَسہِ کٕننہٕ خٲطرٕ، یہِ چھُ مقصدٕے اَسہِ بِزنِس خٲطرٕ۔ ژوٗنٛٹھ، ٹنٛگ، ڈوٗن، بادام وغیرہ، یِم سٲری یِم فصل وغیرہ یِم چھِ اَسہِ، فروٹس یِم چھِ۔ یہِ ییٚلہِ اَمیُک رقم، ییٚلہِ أسۍ کٕنو مارکیٹس منٛز، اَمیُک رقم ییٚلہِ أسۍ گۄڈٕ تیوٗتاہ رقم اَتھ یِیہِ، ییٚمہِ سۭتۍ گۄڈٕ کوتاہ چاندی یِیہِ مٔلۍ ہٮ۪نہٕ، 52.5 تولہٕ چاندی یِیہِ مٔلۍ ہٮ۪نہٕ، یعنی 610 گرام چاندی یِیہِ مٔلۍ ہٮ۪نہٕ، ووت یہِ نِصابس۔ اَمہِ پتہٕ یوٗتاہ ژےٚ آسہِ، گۄڈٕ ییٚلہِ تیوٗتاہ آسہِ، تیٚلہِ چھُ یہِ بنان زکوٰتُک حقدار، زکوٰۃ دِنُک حقدار۔ ہاں؟ اَمہِ پتہٕ کرکھ ژٕ پننِس بِزنِسس حساب، مےٚ کۭتیاہ پونٛسہٕ چھِ، کۭتیاہ لچھ چھِ، خۄدا بوٗزِن کۭتیاہ کرور چھِ۔ ہاں؟ تِکیٛازِ کرور وٲلۍ، خربہٕ وٲلۍ گٔژھِن پٲدٕ یَتھ اُمتس منٛز۔ مگر تِژھ دولت، یۄس دولت کٔمِس ٲس؟ عثمان غنی رضی اللہ عنہ۔ بہٕ وَنہٕ بیٚیہِ تہِ، کیٛازِ مالدار بنُن چھُنہٕ گۄناہ کینٛہہ، مگر سُہ مالدار بنُن چھُ گۄناہ، یُس مال کٔمِس اوس؟ قارونس۔ یُس مال ثعلبہس اوس یا باقٕے یِمن، تِمن یِم مُنکِر ٲسۍ، یِم نہٕ زکوٰۃ دِوان وٲلۍ ٲسۍ۔ بہرحال میانیو عزیٖزو، مےٚ کُن تھٲیِو خیال۔ یہِ چھُ حٲج صٲب آمُت، یہِ چھُ آمُت۔ چلو حٲج صٲب ژوٚل مےٚ نِتھ، اللہ تعالیٰ کرنٲوِن بیٚیہِ حج۔ یہِ چھُ آمُت اَسہِ معتکف یوٚتَن۔ اوکُن چھُنہٕ وۄنۍ زیادٕ سَنُن کینٛہہ، تُہۍ چھِو بالکل پَتہٕ ڈایوٲرٹ گژھان تُہُنٛد ذہن۔ خیال تھٲیِو، خیال کَتھَن کُن تھٲیِو، میٲنِس وَننَس کُن تھٲیِو خیال۔ یُس زِراعت، یُس فصل اَسہِ کَمہِ نیتہٕ آسہِ کوٚرمُت، وۄپدومُت، بِزنِس کہِ نیتہٕ، اَتھ کَمہِ حساب چھِ زکوٰۃ دِنۍ؟ تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ أسۍ نقد پونٛسَس زکوٰۃ چھِ، تَتھ چھِنہٕ أسۍ نقد پونٛسَے رَٹان، تَتھ چھِ زکوٰۃ أسۍ دِنۍ۔ تہٕ یِتھَے پٲٹھۍ یُس پونٛسہٕ بینکَس منٛز آسہِ، ہتا گۄڈٕ چھُنہٕ اَسہِ شریعت مانان یِم بینک کِس کینٛہہ، تہٕ وۄنۍ ییٚمِس بینکَس منٛز آسہِ، أمِس چھُ اَتھ تہِ زکوٰۃ۔ یہِ دَپہِ، مےٚ چھُنہٕ پانہٕ، تہٕ کٲشِرۍ چھِنہ ہِت ژھانٛڈان۔ دَپہِ، مےٚ نہ چھُے نہٕ، شریعت چھِ وَنان، یُس ژےٚ پونٛسہٕ پانَس نِش آسی ایویلیبل، مےٚ نہ چھُے نہٕ، مےٚ چھُ بینکَس منٛز۔ تۄہہِ چھو کَتھ فِکرِ تَران؟ لہذا بینکُک پونٛسہٕ تہِ کیٛاہ گوٚو؟ پَننُے۔ یہِ چھُنہ بینکَس منٛز پانہٕ تھوٚومُت چھُ پونٛسہٕ، یہِ تہِ چھُ پَننُے، اَتھ تہِ چھُ زکوٰۃ۔ حتیٰ کہِ اگر أکِس حٲج صٲبَس حجہِ خٲطرٕ پونٛسہٕ چھِ، کیٛاہ چھِ؟ حجہِ خٲطرٕ پونٛسہٕ چھِ، یِم چھِ وٲتمٕتۍ نِصابَس، گۄڈٕ چھَس اَمِچ زکوٰۃ بَرٕنۍ، اَدٕ چھُس گژھُن حجَس۔ تۄہہِ چھو کَتھ فِکرِ تَران؟ یا زکوٰۃ پونٛسَن پٮ۪ٹھ گٔژھِو حجَس؟ تہِ چھُنہٕ کینٛہہ۔ اگر اَتھ پونٛسَس منٛز تہِ گۄڈٕ زکوٰۃ آسہِ واتان، کَتھ پونٛسَس منٛز؟ یَتھ پونٛسَس حج اَسہِ کَرُن چھُ، زیارت چھِ کَرٕنۍ، زیارتِ مکہ، زیارتِ مدینہ۔ اللہ تعالیٰ بوٗزِن جماعت الوداع کہِ پاس، اَسہِ بُلٲیِن سارنٕے تور۔ مگر قبوٗل حج مبروٗر گژھِ تٔمۍ سٕے حٲصِل انشاءاللہ، ییٚمۍ گۄڈٕ اَتھ پونٛسَس تہِ زکوٰۃ آسہِ ادا کٔرمٕژ۔ نہ دَپہِ، ہے، مےٚ چھا پانَس نِش رَٹُن، مےٚ یہِ حجَس، مےٚ یہِ پونٛسہٕ خرچاوٕنۍ چھِ۔ نہ، اَتھ تہِ چھُے ژےٚ زکوٰۃ ادا کَرٕنۍ۔ لہذا ژٕ مہٕ بَن یوٗتاہ مُنکِر مہٕ بَن، ژٕ مہٕ بَن خۄد غرض مہٕ بَن۔ تہٕ یِتھَے پٲٹھۍ چھُ اَسہِ، یُس اَسہِ وۄنۍ مویشیَن ہُنٛد یہِ حِساب چھُ، مےٚ ووٚن گۄڈَے، اوٗنٹَن چھُ زکوٰۃ، گٲو، گٲو ہُنٛد چھُ آمُت۔ گٲو ہٕنٛدِس منٛز یی نہٕ گاوٕے یوت کینٛہہ، گٲو ہٕنٛدِس منٛز یی نا دانٛد تہِ۔ تۄہہِ چھا کتھ فِکرِ تران؟ یہِ چھُ تِژھٕے ہِش کتھا۔ ییٚلہِ وٕچھو أسۍ، اگر لاگو نا ژھارُن، قۄربان چھُ آمُت، اوٗنٹ چھُ آمُت قۄربان کرنہٕ، گاو چھِ آمٕژ قۄربان کرنہٕ، دانٛد چھُنہٕ آمُت قۄربانٕے کرنہٕ۔ تۄہہِ چھا کتھ فِکرِ تران؟ مگر گٲو ہٕنٛدِس جِنسس منٛز کُس یی وۄنۍ؟ دانٛد آو نا آلریڈی۔ تۄہہِ چھا کتھ فِکرِ؟ تَوے دانٛد سۭتۍ چھُنہٕ اَسہِ قۄربان کرنٕچ دٔلیٖلٕے کُنہِ جایہِ میلان۔ دٔلیٖل اگر میلٮ۪س، تیٚلہِ چھِ آمٕژ گاو کرنہٕ قۄربان۔ تۄہہِ چھو کتھ فِکرِ تران؟ یِتھے پٲٹھۍ یہِ چھِ تِژھٕے ہِش کتھا۔ کانٛہہ چھُ ونان، نسا موٗش ہٮ۪کو نہٕ قۄربانٕے کٔرِتھ۔ یہِ چھُنہٕ آمتُے نبی سٕنٛدِ وقتہٕ قۄربان کرنہٕ۔ موٗش نا؟ تَمہِ وقتہٕ ٲسٕے نہٕ موٗش، تَتہِ ٲسٕے نہٕ موٗش، تِم ٲسی نہٕ موٗش رچھان، تِم ٲسۍ رچھان کم؟ اوٗنٹ۔ چھو کتھ فِکرِ تران؟ بیٚیہِ ٲسۍ رچھان گاو۔ لہذا چھُ گٲو ہُنٛد آمُت، اوٗنٹ سُنٛد آمُت قۄربان، أمۍ سۭتۍ چھِ آمٕژ زکوٰۃ تہِ۔ یِتھے پٲٹھۍ چھِ تَتہِ ٲسۍ نبی سٕنٛدِ وقتس منٛز تِم صحابہ، تِم ٲسۍ رچھان تیٖر تہٕ ژھاوٕلۍ۔ لہذا چھُ تِمنٕے مُتعلِق قۄربان تہِ آمُت، قۄربان تہِ ہٮ۪کوکھ تِم کٔرِتھ، بیٚیہِ چھِ تِمنٕے زکوٰۃ تہِ، تِہنٛزٕے چھِ زکوٰۃ تہِ بَرٕنۍ۔ یِتھے پٲٹھۍ موٗش اوس نہٕ تَمہِ وقتہٕ کِہیٖنۍ۔ اکھ شخص چھُ کران اعتراض، نہ، موٗش ہٮ۪کو نہٕ قۄربانٕے۔ موٗش چھِ علماء کرام فرمان، یہِ کٕہٕنٛدِس جِنسس منٛز چھُ؟ گٲو ہٕنٛدِس جِنسس منٛز۔ اَسہِ چھِ وٕنکیٚنس تِم تہِ یَتھ کٔشیٖرِ منٛز وَنہٕ بہٕ، یا کٔشیٖرِ نٮ۪بر تہِ چھِ کینٛژھن جایَن تِم تہِ کینٛہہ علاقہٕ، یِمن جایَن موٗش چھِ یِوان رَچھنہٕ بطورِ گاو۔ یِتھ پٲٹھۍ أسۍ گاو چھِنہ ییٚتہِ رَچھان دۄد دِنہٕ خٲطرٕ، یا ژھاو دی پگاہ، یا دۄد ہٮ۪موس، یِتھے پٲٹھۍ چھِ یِوان موٗش رَچھنہٕ تِمن علاقن منٛز۔ پالتوٗ جانور چھِ یہِ۔ یہِ چھَنہٕ جنگلی جانور، یہِ چھُ پالتوٗ جانور۔ لہذا أمِس ہٮ۪کو زکوٰۃ تہِ بٔرِتھ تہٕ أمِس یہِ ہٮ۪کون قۄربان تہِ کٔرِتھ۔ کۭژاہ گژھِ آسٕنۍ؟ اوٗنٹ چھُ آمُت، اگر پانٛژو کھۄتہٕ کم ٲسۍ اوٗنٹ، چوٗنٛکہِ یِم چھِنہٕ ییٚتہِ اَسہِ کینٛہہ تہٕ مگر وَنو أسۍ یہِ کَتھ۔ اوٗنٹ اگر پانٛژو کھۄتہٕ کم ٲسۍ، أمِس چھُنہٕ زکوٰۃ کینٛہہ۔ اگر پانٛژِ پٮ۪ٹھ نَوَن تام ٲسۍ، یِمن چھُ واتان اکھ ژھاوٕج زکوٰۃ۔ اگر پانٛژو پٮ۪ٹھ نَوَن تام اوٗنٹ ٲسۍ، تِمن چھُ واتان اکھ ژھاوٕج۔ اگر 10و پٮ۪ٹھ 14 تام، تِمن چھُ واتان زٕ ژھاوجہِ۔ یِتھے پٲٹھۍ پتہٕ یہِ بڑان۔ تہٕ یہِ چھُنہٕ تیوٗتاہ اَسہِ ضروٗری وٕنکیٚن ییٚتہِ کینٛہہ، اَسہِ چھُنہٕ اوٗنٹن ہُنٛد کاربار ییٚتہِ کینٛہہ۔ یِتھے پٲٹھۍ چھِ گٲو۔ اگر 30 گاوو کھۄتہٕ کم آسن، کۭژاہ؟ 30 گٲوو کھۄتہٕ کم آسن، تِمن چھنہٕ زکوٰۃ کینٛہہ۔ اگر 30 گٲو آسن یا 30و کھۄتہٕ زیادٕ آسن، تِمن چھُ واتان اکھ ووٚژھ، مگر وٲرۍ شُم۔ کوتاہ؟ اگر 30 گٲو آسن، 30و کھۄتہٕ کم اگر آسن، تِمن چھنہٕ زکوٰۃ۔ اگر 30 گٲو آسن کٲنٛسہِ یا 30و کھۄتہٕ زیادٕ آسن، 30و کھۄتہٕ زیادٕ، تہٕ تِمن چھُ واتان اکھ ووٚژھ وٲرۍ شُم۔ اگر وۄنۍ 40 آسہِ، چھِ 39 تام۔ اگر 40 وۄنۍ گٔے، تِمن چھُ واتان ووٚژھ مگر دوٗر۔ چھو کتھ فِکرِ تران؟ یِتھے پٲٹھۍ چھُ یہِ پکان۔ یِتھے پٲٹھۍ چھُ وۄنۍ ژھاوجٮ۪ن تہٕ تیٖرن ہُنٛد معاملہٕ۔ زیادٕ پہمتھ چھِ وۄنۍ یِمے اَسہِ ییٚتہِ۔ یِہُنٛد حساب کیٛاہ چھُ؟ ییٚمِس 40 آسن، ییٚمِس 40 ژھاوٕلۍ یا 40 ژھاوجہِ، 40 تیٖر آسن، ییٚمِس 40 ژھاوٕلۍ آسن یا 40 ژھاوجہِ آسن یا 40 تیٖر آسن، ٹھیٖک چھا؟ چاہے یہِ آسہِ تہِ، مگر 40 گژھن آسٕنۍ۔ اگر کم ٲسۍ 40 کھۄتہٕ، أمِس پٮ۪ٹھ چھَنہٕ زکوٰۃ۔ اگر 40 ٲسۍ، أمِس پٮ۪ٹھ چھِ اکھ ژھاوٕج زکوٰۃ۔ وُہٕرۍ چھَنہٕ رٮ۪تَس کینٛہہ، یہِ چھُ ؤریَس اکھ زکوٰۃ۔ ہاں، 40 ژھاوٕلٮ۪ن یا 40 تیٖرَن کۭژاہ زکوٰۃ؟ اکھ ژھاوٕج زکوٰۃ۔ یہِ چھُ برابر یہِ نِصاب، یہِ اکھ چھُ أمِس برابر تیُتھ کال یوٗتاہ أمِس 120 گژھِ۔ کۭژاہ؟ 120، 40 پٮ۪ٹھ شروٗع، 120 تام چھِ أمِس اَکٕے دِنۍ۔ ظُلُم ما چھُ اِسلام کران؟ 120 تامَتھ۔ ییٚلہِ وۄنۍ 121 گژھن، کۭژاہ؟ 121 پٮ۪ٹھ برابر 200 تام چھِ أمِس زٕ ژھاوجہِ۔ 40 پٮ۪ٹھ 120 تام کۭژاہ؟ اکھ ژھاوٕج یا اکھ تیوٗر۔ مگر ییٚلہِ 121 گٔے، 120 تام چھِ اَکٕے، 121 گٔے، 121 پٮ۪ٹھ برابر 200 تام چھِ زٕ ژھاوجہِ۔ ییٚلہِ 200 گٔے، 200 چھِ پتہٕ، 200 ہیوٚر ہیوٚر، ہر 100س اکھ اکھ ژھاوٕج۔ تۄہہِ چھو کتھ فِکرِ تران؟ سوری، سوری، یہِ گٔے غلطی۔ اگر 200 گٔے، 200 تام کیٛاہ چھُ؟ زٕ ژھاوجہِ۔ اگر 200 ہیوٚر گٔے، أمِس چھِ پتہٕ ترٛےٚ ترٛےٚ ژھاوجہِ۔ أمِس چھِ 200 پتہٕ ترٛےٚ ترٛےٚ ژھاوجہِ پتہٕ۔ یہِ چھُ برابر أمِس 300 تام۔ کیٛاہ؟ أمِس چھُ برابر ہر کُنہِ عددس پٮ۪ٹھ 300 تام۔ یعنی پتہٕ أمِس 100، 200، اکھ گٔژھِن 200، زٕ گٔژھِن 200، ترٛےٚ گٔژھِن، تاکہِ برابر 300 تام أمِس چھُ برابر کٔژ ژھاوجہِ؟ أمِس چھُ برابر ترٛےٚ ژھاوجہِ پتہٕ دِنۍ۔ اور 300 پٮ۪ٹھ برابر 400 تام چھِ أمِس برابر ژور ژھاوجہِ دِنۍ۔ اور 400 پٮ۪ٹھ چھُ پتہٕ ہر ہتھ پتہٕ أمِس اکھ اکھ ژھاوٕج دِنۍ۔ تُہۍ چھِو کتھ فِکرِ تران؟ ہر ہتھ پتہٕ اکھ اکھ ژھاوٕج دِنۍ۔ تہٕ مہربٲنی کٔرِتھ یہِ تھٲیزیو پتہٕ یاد، اَمے حساب چھِ أسۍ زکوٰۃ ادا کرٕنۍ۔ تہٕ وۄنۍ چھِ اَسہِ اَتھ منٛز تِم تہِ کینٛہہ یِوان، یِم اَسہِ وغیرہ یِم ڈیری فارم چھِ، سُہ تہِ چھُ اَسہِ بطورِ بِزنِس آسان ترٛوومُت۔ مےٚ ووٚن گۄڈَے، کانٛہہ تہِ کاربار، کاربار ما چھُ اَکُے؟ کاربار ما نِمو أسۍ ڈوٗنۍ کارٕے یوت ما مانو، ژوٗنٛٹھۍ کارٕے یوت ما مانو؟ کاربار چھِ ہَتہٕ بٔدی قٕسٕم۔ کانٛہہ چھُنہٕ یِم کار کران کینٛہہ، کانٛہہ چھُ ترٛاوان ڈایری فارم، دۄدٕ فارم یَتھ وَنان چھِ، گٲو فارم، گٲو رَچھان، پَتہٕ یِمَن دۄد ہٮ۪وان تہٕ پَتہٕ کٕنان، کران بِزنِس۔ اور تَتھ چھُ تَمے حساب زکوٰۃ، ییٚمہِ حساب أسۍ باقیس مالس زکوٰۃ چھِ، باقین پونٛسن زکوٰۃ چھِ، یعنی ییٚلہِ تِم پونٛسہٕ گۄڈٕ نِصابس واتن۔ کتھ؟ نِصابس۔ مگر اتھ منٛز چھُ گۄڈٕ ضروٗری یہِ، یہِ کتھ چھِ کمپلسری بوزٕنۍ ضروٗری۔ یُس تہِ کانٛہہ بِزنِس اَسہِ چھُ، یہِ چھُ گۄڈٕ وٕچھُن، یہِ چھا مےٚ پنُن پونٛسہٕ۔ زکوٰۃ چھُ تٔتھۍ پونٛسس یُس پنُن پونٛسہٕ آسہِ۔ یہِ گوٚو یِم وننہٕ، کیٛازِ کوتاہ تھایہِ اِنسان یاد؟ مےٚ ووٚنوٕ تۄہہِ، اگر کینٛہہ مسلہٕ پیٚیہِ، اورٕ کٔرۍزیو سوال۔ وۄنۍ یُس یُس پویِنٛٹ مےٚ یاد پیٚیہِ، بہٕ کرٕ تَمِچ پانے وضاحت۔ وۄنۍ چھُ مسلہٕ یہِ کہِ کٲنٛسہِ اِنسانَن زیٖنۍ 10 لَچھ رۄپیہِ ؤرِیَس، مگر یِم ہٮ۪کَن نہٕ 10وَے لَچھ أمِس پَنٕنۍ ٲسِتھ کینٛہہ۔ تُہۍ چھِو کَتھ فِکرِ تَران؟ 10وَے لَچھ، أمِس چھُ یِمو 10و لَچھو منٛز گۄڈٕ خرچہٕ تُلُن۔ یہِ خرچہٕ چھُ بِزنِسَس تُلُن، مگر ییٚمہِ زٔمیٖن منٛز عُشُر کَڑُن، عُشرَس چھُنہٕ خرچہٕ تُلُن۔ یُس عُشُر، یَتھ زٔمیٖن عُشُر کَڑو أسۍ، اَتھ چھُنہ ٹریکٹر سۭتۍ زٔمیٖن وایُن، اَتھ چھُنہ کھاد ترٛاوٕنۍ، مگر سُہ خرچہٕ چھُنہٕ تَتھ تُلُن۔ کَتھ؟ عُشرِ، ییٚمہِ ساتہٕ عُشُر آسہِ بَرُن۔ مگر یُس بِزنِسُک معاملہٕ چھُ، یِمن پونٛسن ہٕنٛز زکوٰۃ چھِ بَرٕنۍ۔ یُس پونٛسہٕ اَسہِ ؤرِیَس زیوٗن، اَتھ چھُ گۄڈٕ سورُے خرچہٕ تُلُن۔ مثلاً، أکۍ نفرن ہیوٚت ڈوٗنۍ کھاتہٕ۔ ییٚتہِ چھِ أسۍ کینٛہہ دوست ڈوٗنٮ۪ن سۭتۍ کران، تَوَے وَنہٕ بہٕ ڈوٗنٮ۪ن ہٕنٛزٕے کَتھ۔ ڈوٗنۍ کھاتہٕ ہیوٚت أکۍ دوستن، أمِس چھُ اَتھ منٛز خرچات یِوان۔ أمِس چھِ یِم ڈوٗنۍ چھانٕنۍ، أمِس چھِ یِم ڈوٗنۍ صاف کَرٕنۍ، چھَلٕنۍ وغیرہ، ہۄکھناوٕنۍ، تاکہِ برابر کِرایہِ ہٮ۪تھ یوٚت کال یہِ کوٚتَن واتناوِ، أمِس باپٲرِس ترٛایہِ۔ اوٚتام یِم أمِس اَتھ خرچہٕ یِن، یِم خرچہٕ چھِ أمِس گۄڈٕ سٲری یَتھ تُلٕنۍ۔ یہِ ما چھُ أمِس پَنُن پونٛسہٕ؟ اَتھ کیٛاہ زکوٰۃ بَرِ یہِ؟ تُہۍ چھِو کَتھ فِکرِ تَران؟ یہِ چھُ أمِس، ییٚمۍ کٲم چھِ کٔرمٕژ، تٔمۍ چھُ یہِ پونٛسہٕ زیوٗنمُت، تٔمِس چھُ واپَس دیُن۔ اَمہِ پَتہٕ یُس أمِس جمع رقم چھُ، یُس أمۍ اَتہِ زیوٗن، اَتھ چھِ زکوٰۃ۔ ییٚلہِ گۄڈٕ نِصابَس واتہِ، ییٚلہِ گۄڈٕ تیٖتِس رقمَس واتہِ، ییٚمہِ رقمہٕ سۭتۍ 52.5 تولہٕ چٲنٛدۍ، یعنی 610 گرام چٲنٛدۍ مٔلۍ ہٮ۪نہٕ، اَمہِ پَتہٕ چھُ بَنہِ یہِ مالکِ نِصاب، أمِس پٮ۪ٹھ چھِ زکوٰۃ دِنۍ بَنان فرض، تٔمِس پٮ۪ٹھ چھِ زکوٰۃ دِنۍ ضروٗری۔ اگر نہٕ دِیہِ، یہِ بَنہِ گۄنہہ گار۔ أہٕنٛدِس مالَس، یَتھ مالَس نہٕ یہِ زکوٰۃ کَڑِ کینٛہہ، أتھۍ مالَس آو وَننہٕ، فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمو، أتھۍ مالَس بَنہِ قیامتُک دۄہ أزدہا۔ أتھۍ بَنہِ قیامتُک دۄہ اَکھ گنجا سانپ، گنجا سۄرُپھ، ییٚمِس نہٕ کَلَس پٮ۪ٹھ مَس آسہِ کینٛہہ۔ یِہوٚے سۄرُپھ بَنہِ اَتھ۔ یِہوٚے یی أمِس ہر طرفہٕ، یِہوٚے یی أمِس ہر طرفہٕ ٹۄپہٕ دِیَس۔ کینٛژھن رِوایتَن منٛز نٲلۍ یِیَس ترٛاونہٕ، طوق یی بَناونہٕ اَتھ، مال یِیَس بَناونہٕ، نٲلۍ یِیَس ترٛاونہٕ، اَمہِ پَتہٕ دِیَس ٹۄپہٕ ہر کُنہِ اَزہَس۔ تاکہِ زہر آسہِ أمِس طرفس تیوٗتاہ، اگر سٕژنہِ پیٚیِس برابر زہر پیٚیہِ زٔمیٖنَس پٮ۪ٹھ، سبزار وۄپدِ نہٕ زٔمیٖنَس منٛز کینٛہہ، تیُتھ آسہِ زہریٖلہٕ سۄرُپھ یہِ۔ مگر یہِ اِنسان دَپہِ، بہٕ مَرٕ شاید اَمہِ سۭتۍ، یہِ گژھِ ہے ختم، یہِ گژھِ ہے اَمہِ عذاب نِش آزاد۔ نہ، فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمو، یہِ گژھِ نہٕ، مَرِ نہٕ اَمہِ سۭتۍ، یہِ روزِ أمِس برابر یہِ عذاب قبرِ منٛز، یہِ روزِ أمِس برابر یہِ عذاب قیامتس اندر۔ یہِ چھُ تٔمِس مُتعلق، ییٚمِس زکوٰۃ وٲژ مالس، مگر زکوٰۃ دِژٕن نہٕ۔ یہِ کرِ سوال أمِس، اے سۄرپھٕ، مےٚ کیٛاہ چھُ ژےٚ کھیوٚمُت؟ ژٕ کیٛازِ چھُکھ مےٚ یوٗتاہ عذاب کران؟ یہِ دَپٮ۪س، بہٕ چھُسے نہٕ سۄرُپھ۔ انا مالک، بہٕ چھُس چون مال۔ انا کنزک، بہٕ چھُس چون خزانہٕ۔ کنز چھِ وَنان خزانَس۔ بہٕ چھُس چون خزانہٕ، لہذا بہٕ چھُسے نہٕ وۄپَر کینٛہہ۔ ژےٚ اوس اوسُکھ دُنیاہَس منٛز مےٚ نالہٕ مَتہِ رَٹان، ییٚتہِ چھُسے باسان سَرُپھ، ییٚتہِ چھُسے باسان ازدہا، رَٹ مےٚ نالہٕ مَتہِ، کر یہِ ٹۄپھ برداش، یہِ چھِ زکوٰۃ نہ دِنۍ ٲس، یہِ ٲس یِہوٚے ٹۄپھ، یہِ ٲس یِہوٚے سرپھہٕ سٕنٛز ٹۄپھ۔ ییٚلہِ تَتہِ گوٚوُے خۄش ژےٚ یہِ زکوٰۃ کھیٚنۍ، ییٚتہِ کیٛازِ چھُے نہٕ خۄش گژھان؟ تہٕ لہذا میانیو عزیٖزو، اَمہِ پتہٕ ییٚلہِ زکوٰۃ أسۍ ادا کرو، یہِ گژھِ گژھٕنۍ بیت المالس منٛز جمع۔ اور بیت المال والٮ۪ن کرٕ بہٕ گُزٲرِش، توے چھُ فقہاے کرامن ہُنٛد حُکم یتھ کتھِ پٮ۪ٹھ کہِ بیت المالس یُس أمیٖن بنہِ، بیت المالس یُس أمیٖن بنہِ، امانت دار یُس بناونہٕ یی، أہنٛدِ خٲطرٕ چھُ عٲلم آسُن ضروٗری۔ کیٛاہ چھُ؟ أہنٛدِ خٲطرٕ چھُ عٲلم آسُن۔ کانٛہہ اگر ناراض گژھِ تہٕ گژھِ، مگر کتھ چھِنہٕ حقٕچ آسان کرٕنۍ۔ عٲلم آسُن چھُ أہنٛدِ خٲطرٕ ضروٗری۔ تیوٗتاہ علم گژھِ أمِس آسُن، ییٚمہِ علمہٕ سۭتۍ یہِ پہچانہِ کہِ زکوٰۃ دِنۍ کۭژاہ ضروٗری چھےٚ، اور یُس اَتھ زکوٰۃ کِس رقمس ہیرا پھیری کرِ تہٕ یہِ کوتاہ گۄناہ گار گژھِ۔ اور یہِ گژھٮ۪س پتہ آسٕنۍ، یہِ زکوٰۃ کتھ کتھ پونٛسس کۭژاہ زکوٰۃ واتہِ، کتھ کتھ قٕسمس کۭژاہ زکوٰۃ واتہِ، أمِس گوٚژھ یہِ پانس، أمِس گوٚژھ نہٕ امہِ ساتہٕ پیوٚن ژھارُن کینٛہہ۔ وۄنۍ اگر نہٕ عٲلم آسہِ، وۄنۍ اگر نہٕ بستی منٛز عٲلم بنہِ، کم از کم گژھِ سُہ نفر آسُن، ییٚمِس عٲلمن سۭتۍ رٲبطہٕ آسہِ۔ وۄنۍ ما چھُ ضروٗری وۄنۍ کانٛہہ بستی آسہِ سُہ عٲلم، ہیٚکہِ نہٕ ٲسِتھٕے یوٗتاہ، ییٚمِس یِم شرط پتہ آسن۔ کم از کم گژھِ تیُتھ نفر یہِ آسُن، ییٚمِس عٲلمن سۭتۍ رٲبطہٕ آسہِ، ییٚمِس وقتاً فوقتاً رہبری تہٕ رہنمٲیی کرن۔ گوٚو یہِ۔ اور یہِ کٔمِس کٔمِس لگہِ؟ اتھ چھُ قرآنن پانے ؤنمٕتۍ ٲٹھ مصارف، ٲٹھ حقدار۔ ٲٹھ کم چھِ تِم، یِمن پٮ۪ٹھ مےٚ چھُ اکہِ دۄہ ووٚنمُت تہِ ییٚتہِ، مگر از کرو کوٗشش بیٚیہِ تہِ ونو۔ قرآن کہِ فرمانہٕ مطابق نمبر 1 فقرا، فقیٖر یِمن ونان چھِ أسۍ، فقرا، مساکیٖن، مسکیٖن، عاملین زکوٰۃ، عاملین زکوٰۃ۔ پتہٕ کرٕ بہٕ وضاحت کُس کیٛاہ گوٚو۔ مؤلفۃ القلوب، کٔژ گٔے؟ ژور۔ پوٗنٛژِم، غلام، یِم غلام آسن آمٕتۍ بناونہٕ، مگر شرط چھُ تِم گژھن آسٕنۍ مُسلمان، ٹھیٖک چھا؟ غلام۔ شیٚیِم، یِم قرضہٕ کِس بارس تل دبیمٕتۍ آسن، یِمن تیوٗتاہ قرض آسہِ کھوٚتمُت۔ کمیُک قرضہٕ؟ زار گِنٛدنُک قرضا؟ بے حیٲیی ہُنٛد قرضہٕ؟ اتھ یِن نا پگاہ تِم تہِ۔ چھو کتھ فِکرِ تران؟ کٲنٛسہِ آسہِ زار گیُنٛدمُت، پتہٕ چھا سُہ تہِ بیت المال سۭتۍ اکھ والُن؟ سُہ قرض دار، ییٚمِس عیال پالان پالان قرضہٕ کھوٚت، وۄنۍ چھُس نہٕ تٔمِس منٛز تیٖژاہ سخت کہِ سُہ ہیٚکہِ قرضہٕ نکھٕ۔ یہِ چھُنہ جٲیِز حسابس منٛز أمِس قرضہٕ کھوٚتمُت، أمۍ سُنٛد قرضہٕ ہٮ۪کو وۄنۍ بیت المال کہِ پونٛسہٕ نکھٕ وٲلِتھ۔ یہِ کوتاہ گٔے؟ گٔے شےٚ۔ سٔتِم، یِمو پنُن سورُے وقت آسہِ دیٖنس پٮ۪ٹھ صرف کوٚرمُت، یِمو پنُن سورُے وقت آسہِ دیٖنس پٮ۪ٹھ صرف کوٚرمُت۔ اتھ منٛز یِن تِم علماء، یِمن بس کٕہٕنۍ کٲم چھنہٕ، صرف چھِ دیٖنی نشر و اشاعتس سۭتۍ لٔگۍمٕتۍ، یِمن دۄہ تہِ چھُ دیٖنس پٮ۪ٹھ گُزران، راتھ تہِ چھِ دیٖنس پٮ۪ٹھ گُزران۔ سایڈ بزنس چھُنہٕ، یہِ چھُ قرآنُک حُکم۔ تہٕ اتھ منٛز یِن تِم تہِ، یِم دیٖنی تعلیٖم آسن پران، مگر یِہنٛدٮ۪ن مالٮ۪ن آسہِ نہٕ طاقت تِم پرناونُک، یِہُنٛد اخراجات ہیٚکہِ بیت المال برداشت، اتھ منٛز چھِ یِم دۄشوٕے یِوان۔ یہِ گوٚو ستھ۔ ٲٹھِم، تِم مسافر یِم سفرس منٛز لٔگۍ، مگر یِم گٔے سفرس منٛز غریٖب، یِم گٔے سفرس منٛز، یِم گٔے تیٖتیٛاہ غریٖب، گرِ چھِ یِم أمیٖر، مگر اتٮ۪ن کیٛاہ چھِ؟ مسافر بنے نا، سفرس درٛاو انسان، یہِ بنیو مسافر، وتہِ منٛز گوٚو یہِ غریٖب۔ مثلاً غریٖب گژھنس چھِ واریاہ قٕسم، کٲنٛسہِ چھُ رقم آسان سۭتۍ، أمِس چھُ ژوٗر پٮ۪وان، مگر یہِ چھُ تیوٗتاہ دوٗر، أمِس چھُ رٲبطہٕ ژھیوٚنمُت گرِکٮ۪ن سۭتۍ، یہِ ہیٚکہِ نہٕ گرِکٮ۪ن وۄنۍ فون وون تہِ کٔرِتھ، مگر وٕنکٮ۪ن چھِ تیٖتیٛاہ تہِ ذرایع، یہِ ہیٚکہِ گرٕ تہِ فون کٔرِتھ، اگر نہٕ فون سسٹم آسہِ، أمِس ہٮ۪کن گرِکۍ اتہِ پٮ۪ٹھ امداد کٔرِتھ۔ مگر بعضی اوقاتن منٛز چھُ تہِ گژھان، أمِس چھُنہٕ پانَس سۭتۍ، نہ چھُ ATM card آسان، نہ چھُ باقٕے تِم سہوٗلات آسان، ییٚمہِ سۭتۍ یہِ سُہ پونٛسہٕ پتہٕ پانَس خرچہِ ہیٚکہِ۔ چھِنہ تِم چیٖز؟ یہِ تہِ چھُنہ وۄنۍ ہُمہِ کھۄتہٕ بدتر گوٚمُت۔ لہذا أمِس تہِ ہٮ۪کو وقتہٕ پٮ۪ٹھ بیت المال کہِ پونٛسہٕ سۭتۍ مدد کٔرِتھ، یہِ تہِ چھُ اَمیُک حقدار بنان۔ یِم گٔے ٲٹھ۔ وۄنۍ اگر اَتھ شرح کرو، فقرا، فقیٖر۔ فقیٖر چھِ وَنان تٔمِس، ییٚمِس مال آسہِ، ییٚمِس مال آسہِ، مگر مال آسہِ تیوٗتاہ، یہِ آسہِ نہٕ صاحبِ نصاب کینٛہہ، یہِ آسہِ نہٕ زکوٰۃ دِنس قٲبِل کینٛہہ۔ اگر أمِس تہِ کُنہِ ساتہٕ تیٖژاہ ضروٗرت پیٚیہِ، أمِس تہِ ہیٚکہِ بیت المالُک پونٛسہٕ لٔگِتھ۔ یہِ سمجھ زیو کتھ۔ فقیٖر گوٚو نہٕ ییٚمِس نہٕ کِہیٖنۍ آسہِ نا، فقیٖر گوٚو سُہ ییٚمِس مال آسہِ، مگر زکوٰۃ ہیٚکہِ نہٕ بٔرِتھ۔ مگر کُنہِ ساتہٕ ییٚمِس تیُتھ وقتہٕ، ہُہ مال کرِ نہٕ تَمِچ تلٲفی کینٛہہ، أمِس چھِ اَمہِ کھۄتہٕ زیادٕ چیٖزٕچ ضروٗرت۔ مثلاً اَتھ منٛز یی کُنہِ ساتہٕ تِژھ کانٛہہ تکلیٖف چھُ آسان کٲنٛسہِ، یا آسہِ پانہٕ گرِ ٹھیٖک ٹھاک، گرٕ بار تہِ آسٮ۪س، مگر تیوٗتاہ ہیٚکہِ نہٕ افٲرڈ تہِ کٔرِتھ، أمِس ہٮ۪کو اَمہِ ساتہٕ بیت المال منٛز مدد کٔرِتھ۔ مسکیٖن، ییٚمِس نہٕ کِہیٖنۍ آسہِ۔ اَمہِ پتہٕ عاملینِ زکوٰۃ۔ عاملینِ زکوٰۃ گٔے تِم، یِم زکوٰۃس پٮ۪ٹھ مقرر کرنہٕ آمٕتۍ۔ مےٚ چھِ پتہ ژیر گوٚو، مگر 2 منٹ لگن خٲلی، مہربٲنی کٔرِتھ۔ عاملینِ زکوٰۃ گٔے تِم، یِم زکوٰۃس پٮ۪ٹھ مقرر، نہ جواب دِیِو نا، زکوٰۃس پٮ۪ٹھ مقرر آے، تہِ کیٛاہ گوٚو مقرر؟ مثلاً، بیت المال چھُ چلان، اتھ چھِ مُلٲزِم ژور۔ یِمن چھنہٕ بیٚیہِ کٕہٕنۍ کٲم۔ یِمن چھِ ؤری ؤریَس یِہوٚے کٲم، یِمن چھُ لُکن نِش گژھُن، زکوٰۃ کرٕنۍ جمع، اَمیُک حساب و کِتاب تھاوُن، باقٕے چھُنہٕ یِمن کٕہٕنۍ کٲم۔ یِمن چھُ سورُے وقت گژھان صرف کتھ پٮ۪ٹھ؟ أتھۍ بیت المالس پٮ۪ٹھ۔ یِمن ہیٚکہِ بیت المال تنخواہ مقرر کٔرِتھ۔ کمن؟ یِم اَمِکۍ مُلازِمیٖن آسن، یِمن ہیٚکہِ بیت المال تنخواہ مقرر کٔرِتھ۔ یِمن چھِ وَنان عاملینِ زکوٰۃ، یِم اَمِکۍ رٲچھ کرن وٲلۍ آسن، یِم حساب کِتاب تھاون وٲلۍ آسن، یِم لُکن نِش گژھن تہٕ زکوٰۃ کرن وصوٗل تہٕ کرن بیت المالس منٛز جمع تہٕ باقٕے خرچات کرن اَتھ منٛز۔ یِمن چھِ یِہوٚے کٲم، یِمن چھِ وَنان عاملینِ زکوٰۃ۔ مؤلفۃ القلوب چھُ اَتھ منٛز لفظ بیٛاکھ ژوٗرِم۔ مؤلفۃ القلوب کیٛاہ گوٚو؟ مؤلفۃ القلوب گٔے تِم مُسلمان یِم کمزور ایمان وٲلۍ آسن۔ کیٛاہ آسن؟ کمزور ایمان وٲلۍ آسن۔ یِم دپان آسن، اَسہِ گوٚژھ مال بنُن۔ یِم پونٛسس پتہٕ پتہٕ آسن۔ وٕنکٮ۪ن چھا کانٛہہ؟ دٔپِو، تیٚلہِ چھِ مؤلفۃ القلوب منٛز سٲری آسان۔ اللہ تعالیٰ دِیِن نجات۔ مؤلفۃ القلوب، یِمن کمزور ایمان آسہِ، یِمن اورٕ یِن ہُم غٲر مسلم مشیٖنری، تِم دِنکھ مال تہٕ یِم گژھن تُکنُے۔ کۭتیاہ چھِ وٕنکٮ۪ن تِم؟ یِمن مقصد مال۔ ہاں؟ ہورٕ تِم مشیٖنری، تِم ییٚلہِ تِم دَپان، اَسہِ تہِ بَنہِ ہا، أسۍ پَرہو ٲرِس، اللہ تعالیٰ دِیِن نجات۔ تِم شوٹھ، تِم دَپان، أسۍ ترٛاوہو دیٖنٕے پَنُن، مگر پونٛسہٕ گوٚژھ بَنُن۔ تِتھۍ تِتھۍ نفر اگر آسن نا بستی منٛز، تِمن اگر بیت المالُک پونٛسہٕ دِمو، تِمن دِیِو، مگر دیٖن پٮ۪ٹھ گٔژھۍ یِم ڈالٕنۍ تِم۔ دیٖنٕچ حفاظت، دیٖنٕچ حفاظت۔ تَمہِ ساتہٕ فرماوان خۄدا تہٕ بیٚیہِ خۄداے سُنٛد رسوٗل۔ ہے، وقت اکھ واتہِ ٲخر زمانس منٛز آسن عیسائی مشیٖنری تیٖژاہ تیز رفتار سان کٲم کران، تِم آسن لُکن دِوان 5 لچھ رۄپیہِ، کٔرِو سا قرآن لتہٕ مۄنٛجہِ، اللہ تعالیٰ دِیِن نجات۔ ؤنِو سا نبی صٲبس بُرٕ بلہٕ، تۄہہِ دِمو 5-5 لچھ، 10-10 لچھ دِمو۔ تِمن کیٛاہ؟ تِمن چھُ پونٛسن سۭتۍ غرض، تِم دَپان، وَلہٕ اَمہِ سۭتۍ کیٛاہ گژھِ؟ ایمان ما چھُ؟ ایمان وٲلۍ یِم آسن، تِم دَپان، أسۍ کرو بیٚچھُن برداش، مگر یہِ کرو نہٕ۔ یِمن چھِ وَنان مؤلفۃ القلوب۔ یعنی اگر یِتھۍ نفر تۄہہِ بستی منٛز باسن نا کُنہِ ساتہٕ، یِمن ٲسۍزیو گژھان، یِمن گژھِ بیت المال منٛز پونٛسہٕ دیُن، دَپُن گژھکھ، أسۍ حظ دِمو وٲلِس زکوٰۃ تۄہہِ، مگر دیٖن ترٛٲیزیو نہٕ۔ یِم گٔے مؤلفۃ القلوب۔ بیٚیہِ گٔے غلام، چوٗنٛکہِ غلامن ہُنٛد چھُنہٕ اَسہِ وٕنکیٚنَس دور ییٚتہِ کینٛہہ۔ غلام ٲسۍ تَمہِ وقتہٕ، ٲسۍ نا، مطلب، تِم غلام، ییٚلہِ نا واریاہ غلام آیہِ پَتہٕ آزاد تہِ کرنہٕ۔ چوٗنٛکہِ سُہ غلامن ہُنٛد دور گوٚو ختم، وٕنکیٚن چھِنہٕ تِم کینٛہہ، مگر چوٗنٛکہِ مسلہٕ چھُ، تہٕ غلام تہِ ہٮ۪کوکھ اَمہِ سۭتۍ آزاد۔ بیٚیہِ گٔے تِمے قرض دار، یِم مےٚ تۄہہِ ووٚن، بیٚیہِ چھُ اَتھ منٛز، تہٕ باقٕے وۄنۍ کوٚر مےٚ تمامٕچ وضاحت۔ یِمے ٲٹھ مصارف چھِ۔ یِمن ٲٹھن مصارفن منٛز اگر أسۍ کُنہِ قٕسمُک تہِ کانٛہہ نظریہ ییٚتہِ گوٚو، أسۍ ہٮ۪کو تٔمِس پٮ۪ٹھ خرٕچ، حتیٰ کہِ یِمو منٛز فرماوان پتہٕ فقہاء کرام فرماوان، مگر بہتر تہٕ افضل چھو پتہ، اگر أسۍ دینی مدارس آسن، ییٚتٮ۪ن اَسہِ پوٗرٕ پتہ آسہِ، اتٮ۪ن ہسا چھِ سٲنۍ بچہِ پران، یِم اَسہِ وقتہ کہِ سانہِ دیٖنٕکۍ محافظ بنن۔ گُٹال قٕصہٕ آسہِ نہٕ کینٛہہ۔ ییٚتٮ۪ن پتہ آسہِ، اتٮ۪ن چھِ کٲم گژھان، اتٮ۪ن چھِ سانٮ۪ن بچن تربیت یِوان کرنہٕ، اتٮ۪ن چھِ غریٖب غُرباتن ہٕنٛدۍ بچہِ یِوان پرناونہٕ، اور اتٮ۪ن یِم امام، اتٮ۪ن یِم مولوی، اتٮ۪ن یِم اُستاد وغیرہ، یِم چھِ پٔزۍ پٲٹھۍ یہِ دیٖنی فریضہٕ انجام دِوان۔ تہٕ لُکن تہِ چھَنہٕ ہٮ۪متھا تِمن تنخواہ دِنس سُہ وۄنۍ کینٛہہ۔ یہِ مےٚ پٔتمہِ لٹہِ تہِ ووٚن، بہتر گوٚیو اگر پانے أسۍ پننہِ ذٲتی رقمہٕ سۭتۍ یِم ادارٕ چلاوہو، مگر وۄنۍ اگر نہٕ اَمہِ خٲطرٕ أسۍ تیار چھِ کینٛہہ، کم از کم یہِ زکوٰۃُک پونٛسہٕ، صدقات وغیرہ، یہِ پونٛسہٕ تُلتو، یہِ کٔرتو یِمن دیٖنی مدارسن منٛز جمع۔ اَمہِ سۭتۍ اگر یِم سٲنِس دیٖنس حفاظت بنہِ، یہِ چھُ یتھ دورس منٛز کٲفی، تِکیازِ وٕنکیٚن چھُ مٲدیتُک دور چلان، وٕنکیٚن چھُ سُہ دور چلان، لُکھ چھِ لٔگمٕتۍ صرف پننٮ۪نٕے گرن پتہٕ، پننٮ۪نٕے گرن لٔگمٕتۍ پتہٕ، کمہِ چیٖزٕچ چھم پرگی، کمہِ چیٖزٕچ چھم پرگی۔ مگر میانیو عزیٖزو، یِمن دیٖنی مدارسن چھُنہٕ خۄدایس تہٕ نبیَس سوا کٕہٕنۍ تہِ پُرسانہِ حال پتہٕ آسان۔ میانیو عزیٖزو، وۄنۍ کٔرتو یِہوٚے رقم تُہۍ جمع یِمن پننٮ۪ن بستین منٛز، یہِ واتنٲیتو یِمن ادارن منٛز، یہِ کٔرتو خرچ یِمن ادارن پٮ۪ٹھ، ییٚتٮ۪ن واقعی باقٕے دیٖنی کٲم گژھان آسہِ، دیٖنَس پٮ۪ٹھ کٲم آسہِ گژھان، دیٖن کہِ بہبوٗدی خٲطرٕ کٲم آسہِ گژھان۔ اللہ تعالیٰ بوٗزِن سون وَنُن، کٔرِن پننہِ بارگاہہِ منٛز قبوٗل۔ اللہ تعالیٰ بوٗزِن، اَسہِ بنٲیِن سارنٕے مالدار، مگر پتہٕ بنٲیِن أسۍ زکوٰۃ دِوان وٲلۍ تہِ۔ سٲری بننا انشاءاللہ زکوٰۃ دِوان وٲلۍ۔ مگر اگر واقعی اتھ پٮ۪ٹھ امہِ آیہِ بیت المال یی نا قٲیِم کرنہٕ، یہِ چھُ وعدٕ اکھ۔ ییٚلہِ فاروق اعظم رضی اللہ تعالیٰ عنہ سٕنٛدِس دورس منٛز، اولین دورس منٛز، دوٚیمِس دورس منٛز زکوٰۃ دِنہٕ وٲلۍ ٲسۍ مدیٖنس منٛز سٲری، مگر زکوٰۃ رٹن وول اوس نہٕ کٕہٕنۍ۔ یِمنٕے پانٛژن شٮ۪ن ؤرین منٛز کیُتھ نظام بنیو؟ مگر میانیو عزیٖزو، أسۍ ہٮ۪کو نہٕ یہِ نظام پننہِ بستی منٛز بنٲیِتھ کینٛہہ۔ أسۍ ہٮ۪کو نہٕ پننہِ گامہٕ لیولہِ پٮ۪ٹھ تہِ ہٮ۪کو نہٕ نظام أسۍ بنٲیِتھ۔ اگر أسۍ سانہِ گامہٕ منٛز پریشانی حال چھِ کینٛہہ لُکھ، تِم چھِ وۄپر گامن منٛز گژھان منٛگنہِ۔ کم از کم پننِس گامس منٛز ہٮ۪کو نہٕ یُتھ ماحول بنٲیِتھ، أسۍ ہٮ۪کو نہٕ پنُن گام امہِ نِش بچٲیِتھ۔ عزت دار تہِ بنہِ ہے امہِ سۭتۍ۔ دپان پگاہ نہ، سارنٕے گامن ہٕنٛدۍ چھِ آسان، مگر واسیُک چھُنہٕ کٕہٕنۍ تہِ بیٚچھوُن آسان نٮ۪بر۔ ہاں؟ کم از کم یہِ چیٖز گژھِ ہے کنٹرول۔ ہاں؟ یِم تہِ کرائم أسۍ معاشرس منٛز چھِ، آیے دِن کۭتیاہ واقعات چھِ اَسہِ یِوان، فلٲنۍ نفرن کٔر خودکشی، فلٲنۍ ژھُن گاڑِ تل پان، فلٲنۍ ژھُن ویٚتھِ پان، کیازِ؟ قرضہٕ کِس بارس تل دبیومُت، کٲنٛسہِ اوس نہٕ دوا پھٔلِس سُنٛد پونٛسہٕ، گٔے نا پٔتمہِ لٹہِ سوپورس منٛز گٔے کینٛہہ واقعات، بارہمولہس منٛز گٔے کینٛہہ واقعات، ییٚمیُک نتیٖجہٕ پتہٕ درٛاو، أڑۍ ٲسۍ بٮ۪مار، دوا پھٔلِس اوس نہٕ پونٛسَے، تِم کھٔتۍ تِمن کٔدلن پٮ۪ٹھ، وۄٹھ دِژٕکھ تِمن دٔریاون منٛز، پنُن زندگی ژھٕنِکھ ختم کٔرِتھ، دوٚپُکھ، یہِ کرو نہٕ وۄنۍ برداشت امہِ پتہٕ أسۍ۔ مگر ضروٗر گژھِ سوال تِمن مالدارن قیامتس اندر، ییٚلہِ أمِس خودکشی کرن وٲلِس، حتیٰ کہِ أسۍ دِمو نہٕ اتھ ساتھ کینٛہہ۔ اتھ فرمو نبی رحمت صٲب فرمووُکھ، ییٚمۍ تہِ انسانن دُنیاہس اندر ییٚمۍ تہِ اوزار سۭتۍ خودکشی کٔرمٕژ آسہِ، قیامتُک دۄہ تُلٮ۪س اللہ تعالیٰ أتھۍ خودکشی ہٕنٛدِس حالتس اندر۔ خودکشی کران کران وۄتھِ یہِ قیامتس اندر۔ ییٚمۍ کٲنہِ نیزٕ سۭتۍ پنُن پان مور، نیزٕ سۭتی تُلٮ۪س، نیزٕ ہٮ۪تھٕے تُلٮ۪س اللہ تعالیٰ قیامتُک دۄہ۔ زہر سۭتۍ ییٚمۍ پنُن پان مور، زہر ہٮ۪تھٕے تُلٮ۪س اللہ تعالیٰ قیامتُک دۄہ۔ الغرض ییٚمہِ سۭتۍ أمۍ پنُن پان ختم کوٚرمُت آسہِ، دُنیاہس اندر زندگی ختم کٔرمٕژ آسن، أتھۍ حالس منٛز تُلٮ۪س اللہ تعالیٰ۔ مگر بہٕ چھُس تۄہہِ وثوٗق سان یہِ کتھ ونان، ییٚمہِ ساتن تٔمِس کورِ، ییٚمہِ ساتن تٔمِس نفرس کھڑا کرِ اللہ تعالیٰ قیامتس اندر، دپٮ۪س، ژےٚ کٔرٕتھ خودکشی، ژےٚ کٔمۍ چیٖزن کرنووُتھ خودکشی؟ حتیٰ کہِ رۄب چھُ خوٗب زانان، تٔمِس چھَنہٕ وننٕچ کانٛہہ ضروٗرت، مگر ضروٗر تُلہِ سُہ شخص تٔمِس نالس، کرِ تٔمِس شخصس تھپھ، تٔمِس مالدارس، ییٚمِس سُہ گوٚمُت آسہِ مالہٕ خٲطرٕ، مگر دیُتمُت آسنس نہٕ، ییٚمِس دُنیاہس اندر یُس تمہِ ساتہٕ پریزنٹ اوس، زکوٰۃ اوس تٔمِس واتان، مگر زکوٰۃ تہِ آسن کھیٚمٕژ۔ میانیو عزیٖزو، أمِس گژھِ ضروٗر قیامت، یہِ کرِ أمِس ضروٗر نالس تھپھ۔ تَمہِ کھۄتہٕ سوٗنٛچ سامان، تَمہِ کھۄتہٕ کیٛاہ جواب چھُ یہِ قیامتس اندر ژےٚ؟ ییٚتہِ چھُکھ وَنان ژٕ، مےٚ چھُنہٕ تیوٗتاہ پونٛسہٕ، مےٚ چھُنہٕ ہُہ، مےٚ چھُنہٕ یہِ، مگر رۄبَس نِش یی نہٕ کِہیٖنۍ چھُپِتھ۔ تَتہِ ہا نیرَن سٲری تِم دفتر الگ۔ تَتہِ ہا وَنہِ چٲنۍ مال پانَے، بہٕ کوٗتاہ اوسُس، کَمہِ ساتہٕ ٲسٕم زکوٰۃ واتان۔ چٲنۍ یِم نَرِ ہا اَتھٕ ہا وَنَن پانَے تَمہِ ساتہٕ۔ میانیو عزیٖزو، مُنکِر ما بَن، پننیو اَتھو ما کر پَنُن پان تباہ تہٕ برباد، پننہِ اَتھو ما کر پَنُن ایٖمان تباہ تہٕ برباد۔ جوابا چھُے دیُن خۄدایَس تہٕ بیٚیہِ خۄداے سُنٛد رسوٗل صلی اللہ علیہ وسلم۔ میانیو عزیٖزو، تَوَے کٔرِو تور کیُتھ سامان کٔرِو پٲدٕ، زکوٰۃ دِوَن وٲلۍ بٔنِو، پننِس بزنسس کٔرِو حساب، پننِس مال و دولتس کٔرِو حساب، یہِ مال واتنٲیِو حقدارن۔ فرموو ٲخرس پٮ۪ٹھ نبی رحمتو فرموو صلی اللہ علیہ وسلم، فرموو تیُتھ کال ییٚلہِ ٲخر زمان واتہِ، ییٚمہِ ساتن اکھ انسان مالِ غنیمت سمجھِ، ییٚمہِ ساتن اکھ انسان زکوٰۃ سمجھِ پنُن مال، زکوٰۃ سمجھِ پنُن مال، 14 بُرٲیی فرمایکھ۔ تَتھ منٛز فرمووُکھ، اکھ بُرٲیی آسہِ میٲنِس قومس منٛز تَمہِ ساتن یہِ ٲخر زمانس اندر۔ اکھ مالدار سمجھِ زکوٰتُک مال ذٲتی مال۔ زکوٰتُک مال کُہُنٛد چھُ؟ یہِ چھُ غریٖبن غُرباتن ہُنٛد، مگر یہِ سمجھِ ذٲتی مال۔ یہِ دَپہِ، یِم 2.5% بہٕ اورٕ دِمہٕ، تَتھ پرناوُن پنُن بچہِ، تَتھ اَن پننِس بچس پلو، تَتھ کھٮ۪وناوُن پنُن بچہِ نعمژٕ۔ مگر یُس ژٕ یِمن چھُکھ نا یہِ غریٖب سُنٛد حق دِوان، اَتھ چھُ یہِ قرآن وَنان، ژٕ نہ چھُکھ نہٕ یِمن مال بران یٔڈن منٛز کینٛہہ، ژٕ چھُکھ بران نار یِمن یٔڈن منٛز۔ سورہ بقرہ فرمان۔ بہرحال، ییٚمۍ یہِ چیٖز کوٚرمُت آسہِ، فرمو رسول اللہ صلی اللہ علیہ وسلم، فرموو، ییٚمہِ ساتہٕ یہِ بُرٲیی عام گژھِ میٲنِس قومس اندر، تَمہِ ساتہٕ شۄنٛگہِ کالہٕ یہِ مالدار، صُبحن وۄتھِ خنزیٖر سٕنٛز شکلہِ منٛز۔ استغفر اللہ۔ تَمہِ ساتہٕ کَرِ یہِ واویلا، میانہِ رۄبہ، یَتھ کیٛاہ گوٚو؟ مگر تَمہِ ساتہٕ سُہ واویلا کَرُن لَگہِ نہٕ کُنے۔ أمۍ آسہِ زکاتُک مال سَمجھمُت ذٲتی مال۔ أمۍ آسہِ غریٖبَن ہُنٛد حق کھیوٚمُت۔ تَمہِ ساتہٕ آسہِ یہِ عذاب، کالہٕ شۄنٛگہِ اِنسان، صُبحن وۄتھِ واندر سٕنٛزِ شکلہِ منٛز۔ اللہ تعالیٰ دِیِن تَمہِ نِش نجات۔ رۄبا، أسۍ چھِ منٛگان، آز کر سانٮ۪ن گۄناہَن عفو۔ آز کر ییٚمہِ جماعت کٮ۪ن گۄناہَن عفو۔ آز کر ییٚمہِ جماعت کٮ۪ن حالَن پٮ۪ٹھ رحم۔ رۄبا، أسۍ چھِ منٛگان، اَسہِ گٔے وٕنیُک تام واریاہ غلطی۔ أسۍ ٲسۍ ناسمجھ، أسۍ ٲسۍ بے خبر۔ رۄبا، أسۍ چھِ منٛگان، آز چھِ أسۍ توبہٕ کران چانہِ بارگاہہِ اندر۔ آز چھِ أسۍ وعدٕ کران، انشاءاللہ، انشاءاللہ وعدٕ کران سٲری۔ اَسہِ یُس مال چھُ، أسۍ دِمو ضروٗر اَتھ مالس پننِس نظر، یہِ ما چھُ زکوٰۃ کِس نصابس واتان۔ رۄبا، اَسہِ دِ توفیٖق اَمہِ مالہٕ منٛز زکوٰۃ ادا کرنُک۔ رۄبا، سٲنۍ دِل کر مٲیِل اَمہِ خٲطرٕ، أسۍ کرہو اَمہِ مالہٕ منٛز زکوٰۃ ادا۔ رۄبا، چھِ منٛگان، غریٖبن کر پنٕنۍ یٲری، مسکیٖنن تہٕ لاچارن کر پنٕنۍ یٲری، تنگ دستن کر وسعت دست عطا۔ رۄبا، پننہِ قہرٕ نِش نجات، پننہِ غضبہٕ نِش نجات، پننیو آزمٲیشو نِش نجات، نبی سٕنٛدِ غضبہٕ نِش نجات۔ رۄبا، کورِ مالٮ۪ن کر پردٕ پوشی، کورِ مالٮ۪ن کر بخت بیدار۔ رۄبا، کۭتیاہ چھِ یتھ جماعتس اندر بٮ۪مار، تِمن شفا، حٲضِر بٮ۪مارن شفا۔ رۄبا، آز چھِ جماعت الوداع، مگر آز کۭتیاہ آسن ہسپتال وانن اندر زیر علاج۔ رۄبا، تِم واتناوتکھ شفا بخشِتھ واپس پننِس عیالس منٛز۔ رۄبا، تِمن بخشتن شفا، تِم واتناوُکھ خۄش تہٕ خۄشحال پننِس عیالس منٛز۔ اَسہِ تہِ چھُ اکھ بٮ۪مار ہسپتالس وانس اندر وٕنکیٚس۔ رۄبا، تٔمِس تہِ بخش شفا۔ رۄبا، کرُس أنٛدرِمٮ۪ن دادٮ۪ن أنٛدری دوا، نیٚبرِمٮ۪ن مرضن بخشُکھ نیٚبری شفا۔ بپاشِ جناب محمد رسول اللہ، وصلی اللہ تعالیٰ علی خیر خلقہ سیدنا محمد وعلی آلہ وصحبہ۔